اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو بچو۔ آز چھُ سون موضوع And he is out۔ جماعت چھِ نٔیمہِ ہٕنٛز۔ And he is out۔ بالرس ژٔج کُنی کرٛیکھ نیٖرِتھ۔ کتھ ژٔج کُنی کرٛیکھ نیٖرِتھ؟ بالرس۔ And he is out۔ Cricket شوقیٖن ٲسۍ پننہِ ارمانچہِ ژور وِکٹہٕ تہٕ بال بیٹ ہٮ۪تھ آتھوارِ دۄہ منٛز سڑکہِ وتہِ پکوٕنٮ۪ن گاہے دٔچھِنۍ تہٕ گاہے کھووٕرۍ موڑ ژٹناوان۔ گاہے ٲسۍ موٹر کارٕ، آٹو تہٕ سایکل ہارن کٔرۍ کٔرۍ کھیل سٹاپ کرنٕچ نصیحت کران تہٕ گاہے ٲسۍ أنٛدۍ پٔکۍ روزن وٲلۍ ہٮ۪نہٕ آمٕتۍ ؤسکیٖن درٕ داریو کِنۍ کرٛیکھ لٲیِتھ پلیرن میچ اند واتناونُک صلاح دِوان۔ ہے ہتا یارٕ، دارِ ہا پھُٹہِ شیٖشہٕ۔ سمد کاک فریاد کران۔ کُس ونان؟ سمد کاک چھُکھ ونان، دپان چھُکھ، دارِ پھٕٹرایو شیٖشہٕ۔ بالغ شُرۍ نابالغ بچن سۭتۍ اتھٕ واس کٔرِتھ چۄکہٕ بجایہِ چھکہٕ تراوان روزان۔ دپ پنُن اوس محلہٕ، پژھٮ۪ن برونٛہہ کنہِ چھِ خجل زدی گژھان۔ کُس کس مانہِ؟ وُچھتو کانٹہٕ کاکنٮ۪ن ٲسۍ خاص پٔژھۍ۔ تِہنٛدِس ڈایننگ ہالس منٛز کمہِ چِکہٕ چاونٕچ کران؟ یکھٕنۍ ٲس کمہِ انمانہٕ ڈُنٛگس منٛز ژھٹہٕ ماران؟ تام آو تِمن دارِ کِنۍ أنٛز۔ منٛز باگ ٹیبلس پٮ۪ٹھ قیام کٔرِتھ، قیام گوٚو ٹھہرٲیِتھ، کٔرِتھ ترٛٲوتن یکھنہِ ڈوٗنٛگس منٛز شوٗبوُن تہٕ لوٗبوُن سۄنہٕ سُنٛد ٹھوٗل۔ پژھیو سوٗنٛچ، کانٹھ کاکس چھِ شاید جِن ماتحت، یِمو ڈوٗنٛگس منٛز گۄشتابہ حٲضرِ خدمت کوٚر، یعنی یتھ أسۍ کٲشِر پٲٹھۍ کرکٹ بال چھِ ونان۔ یتھ أسۍ کٲشِر پٲٹھۍ کرکٹ بال، کیازِ بچہِ ٲسۍ گِنٛدان، سُے بال آیہِ اندر، سُہ پیٚیہِ اتھ یکھنہِ ڈُنٛگس منٛز۔